اکھ نِشان چھُ، یُس تِمُک سُنٛد شناخت، تاریخ تہٕ اقدار ظٲہِر کران چھُ۔ ہندوستان خٲطرٕ چھُ یہِ نِشان اصلی ہُنٛد قومی پرچم ترنگا۔ ترنگا صرف ترٛےٚ رنگن ہُنٛد اکھ کپڑ نہ چھُ، بلکہ یہِ چھُ ہر اکھ ہندوستانی ہُنٛد فخر تہٕ آزٲدی خٲطرٕ دِنہٕ گٔیَن بے شمار قربانی۔ ترنگا ہُنٛد زعفرانی رنگ چھُ ہمت، قربانی تہٕ بے لوث خدمتٕچ علامت۔ یہِ اسہِ بہادر بننہٕ تہٕ ہمیشہ پنُن وطن پننہِ عزت پٮ۪ٹھ ترجیح دِنس خٲطرٕ ترغیب دِوان۔ درمیانی سفید رنگ چھُ امن، سچائی تہٕ ایمانداریچ نشان، یُس اسہِ یاد دِوان کہِ اسہِ دیان۔ میون وطن چھُ سٮ۪ٹھاہ خوٗبصوٗرت۔ ییٚتہِ چھِ ہر طرف سبزار تہٕ خوشحالی۔ ییٚتہِ چھُ امن تہٕ محبت۔ چکر چھُ ہمیشہ پکان روزنُک نشان۔ یہِ انصاف، ترقی تہٕ مسلسل تحریکٕچ نمائندگی کران چھُ۔ یہِ چھُ اَسہِ ہیٚچھناوان زِ عوام چھُ تیٚلہِ ترقی کران۔ یہِ ترنگا چھُ سانہِ فخرٕچ نشانی۔ تہٕ سانہِ سرحدن پٮ۪ٹھ، ییٚتہِ بہادر فوجی چھِ دۄہ تہٕ راتھ سانہِ مُلکٕچ حفاظت کران۔ قومی جھنڈک عزت کرُن مطلب چھُ تِم قدرن ہُنٛد عزت کرُن یِم یہِ ظٲہِر کران یگانگت، ہمت، امن تہٕ امید۔ یہِ اسہِ یاد دِوان کہِ اگرچہ أسۍ الگ الگ زبانہ بولو، الگ الگ ثقافتن پٮ۪ٹھ عمل کرو تہٕ مُلکٕکۍ مُختٔلِف علاقن منٛز روزان چھِ، تتھ نوجوان شہریان ہیٚس اسہِ ترنگاچ عزت یِوان کٔرِتھ سچائی اختیار کرنا، دوسرن ہُنٛد احترام کرنا، پننہِ برادریچ مدد کرنا، ماحولچ حفاظت کرنا، محنت تہٕ لگن سان تعلیم حاصل کرنا، تہٕ ہمیشہ پنُن مُلک سۭتۍ محبت کرنا۔ وطن پرستی صرف قومی تہوارن دۄہن منٛز نہ وچھنہٕ یِوان، بلکہ یہِ اسہِ روزمرہ عملن منٛز ظٲہِر گژھان۔ ہر واریاہ ییٚلہِ أسۍ ترنگس سلام کران، تیٚلہِ أسۍ پننہِ آزادی مجاہدن ہُنٛد خوابن، پننہِ فوجین ہُنٛد بہادری تہٕ پننہِ مُلکٕکۍ روشن مستقبلس تہِ سلام کران۔ آو أسۍ ہمیشہ فخر سان پنُن قومی جھنڈٕ عزیز تھاوو، تمچ وقار قائم تھاوو، تہٕ تِمہِ ہُنٛد قدر نسل در نسل آگے منتقل کرو۔